أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم كلاس 3 سبجكت اردو راہ کور اس واحد جمع آج اس یوس اس لیسن اس روز اس تم لیسن ایک لیسن اک سوال اڑلو کوئی سو سو کرو اس آز سوال چھ اش از ڈابی کالم الی کی لفظ گو کالم دی سی ملائی اش کالم الی کس مس آمدن لفظ دی تم چھ رلاوی کالم بی اس گڑ چھ اس یت مس چڑیا بچا کتا یہ اس بڑ پان وچن اگر اس یم کرن برو یم مس وچن برو نمو مس وچن برو اگر اس بڑ وچو سر کیا چھ کر پتہ چھ اس وچو بچ کیا چھ کر پتہ چھ اس وچو کتا یعنی کہ ہوں یہ کیا چھ کر یا اگر تو اس پوچھ تہ ونمو بن سر سر کیا چھ کر تو یہ اس پوچھ تہ بن سر کیا چھ کر بچ کیا چھ کر یا یہ کیا چھ کر تری پتہ چھ یور آمد ام یور کیا چھ اپ دی یمو مس کس چڑیا چھ اگر اس بڑ وچو چڑیا اسے یور چھ لکھ بڑ روتا ہے اس چھ وچن سر شبرا سا تیل یم چھ جرا ونس نمو سی دویم چھ ات اڑتی ہے سر چھ اس بڑا گو اڑتی ہے اخ کیا سی یا کی یہ چھ جرا ونس کیا سی چڑیا اڑتی ہے بچہ بچہ اس بیاس بچہ اس چھ وچن بڑے تھا چھ روتا ہے اڑتی ہے خوش ہو گئی ہستا ہے بھونکتا ہے کاٹتا ہے بچ کیا چھ کرا اشا برسا اشا روتا ہے وہ یہ تو وہ تو یا سی خوش چھا گسا اسا چھا وہ ٹم ٹم چھا کرا اکی آج کیا سی بچہ روتا ہے کنا بچ چھ برسا آتما مچھے بچے اس بیاد کتا یہ چھ کیا چھ کرا خوش چھا گسا وڈا چھا رسا چھا اسا چھا پھونکتا ہے کاٹتا ہے گویا کہ یہ ایک یہ ایک آتی ہے کاٹتا ہے بھونکتا ہے یعنی کہ یہ چھ وچھو یا کیا چھ کاٹتا ہے کچھ سا چھ ہوں سوپ تہ لایا مگر سٲری چھ لایا سوپ کی مگر سٲری چھ مطلب سہ یہ سہ چون چون کرا تھی یہ تھی ونو أس بھونکتا ہے یہ سوال کرزیو تھی یتھے پٲٹھۍ یہ چھ یتھ سۭتۍ یہ یتھ سۭتۍ یہ یتھ سۭتۍ پنٛنہِ کامہِ پٮ۪ٹھ سہل سہل پگاہ کرو أسۍ أمۍ نٮ۪صٕف بیٚہ سہل